خدیجہ رضی اللہ تعالیٰ عنہا۔ کیٛاہ ٲس عظمت، کیٛاہ اوس وقار، کیٛاہ ٲس بلندی، کیٛاہ ٲس أمۍ سٕنٛز شان کہ ییٚمہِ دُنیا اندر رخصت کرنہٕ پتہٕ تہِ ٲسۍ خدیجہ رضی اللہ تعالیٰ عنہا سُنٛد تذکر کران پننہِ دہانِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ وقتہٕ چٮ۪ن ماجن، کورٮ۪ن، ہمشیرن ٲس یِہے تعلیٖم رٹٕنۍ۔ وقتہٕ کٮ۪ن کورٮ۪ن، ماجن، ہمشیرن ٲس سیرت خدیجہ رضی اللہ تعالیٰ عنہا مطالعہ کرٕنۍ۔ مگر سانہِ کورِ کتھ گٔے؟ تِم کٕہٕنٛز سیرت گٔے اپناوان؟ تِم کٕہُنٛد کردار گٔے اپناوان؟ تِم کم ماڈل گٔے اپناوان؟ یہِ روے مسلم، یہِ موے مسلم، ژےٚ تھووُتھ بے نقاب کوٗری۔ ژےٚ نِش نقابٕچ کِتاب سپدے، دِ کیٛاہ ذاتس جواب کوٗری۔ أمِس کیٛاہ یِوان؟ ژٕ سۄن تہِ محمد بنت مسلم، مسلم رویس ژےٚ ہاے مٔژمٕژ۔ ژٕ سۄن تہِ محمد بنت مسلم، مسلم رویس ژےٚ ہاے مٔژمٕژ۔ ژےٚ نِش چھِ دۄہ دِش ہولی باسان، گٔمٕتۍ چھِ دیٖنس شگاف کوٗری۔ اسلامن کیٛاہ ٲس أمِس عظمت کٔرمٕژ بیان؟ بانگہِ اوسُے درود آمُت، ژےٚ طرزِ مغرب سرود آمُت۔ بانگہِ اوسُے درود آمُت، ژےٚ طرزِ مغرب سرود آمُت۔ مٲنٛزِ رٲژن اندر نژان چھکھ، رٹان ژٕ کۄچھِ منٛز رباب کوٗری۔ مٲنٛزِ رٲژن اندر نژان چھکھ، رٹان ژٕ کۄچھِ منٛز رباب کوٗری۔ ییٚلہِ یہِ سپُد، امہِ پتہٕ کیٛاہ حالات گٔے؟ زہر چھُ وۄپدان طریٖقہٕ چانے، چھُ شیر خامس آب سپدان۔ سۄ گوٗرۍ گرچہِ ہِش کوٗر بنی کر، وٕچھِ ابن الخطاب کوٗری۔ اپناوُن کیٛاہ اوس تہٕ اپنوو کیٛاہ؟ ژےٚ مُسلمٲنی قرآن ترٛوومُت، ژےٚ خاندٲنی حدیث روومُت۔ برسر کھٲجِتھ تہٕ شیٖر لٲجِتھ، مغرب طرزٕچ کِتاب کوٗری۔ حالات ہی گٔے تبدیل۔ تُہۍ وٕچھِو میٖڈیا کِتھ پٲٹھۍ چھُ وٕنکٮ۪ن بیان کران۔ ییٚتہِ چھُ کُنہِ کمپنی آسان یتھ دورس اندر ایڈورٹائز کرُن۔ اگرے ییٚمہِ طرفہٕ لڑکہٕ کوٗتاہ ویل کالِفایڈ آسہِ، یہِ چھُ ریجیکٹ گژھان۔ اتہِ چھِ یِوان مُسلمان کوٗر اننہٕ، تِکیازِ زیادٕ اٹریکشن بڑِ، کمپنی ہُنٛد ایڈ گژھِ زیادٕ پہنتھ فالو۔ انا للہ و انا الیہ۔ مگر از منٛز وٕچھِو خدیجہ رضی اللہ تعالیٰ عنہا۔